رسول اللہ صلی اللہ علیہ وسلمس اوس گۄڈو بۄن یزار ترٛاوُن ناپسند، وُنہِ کھوٚت نہٕ کٔشیٖرِ ہٕنٛدِس مردس تہٕ مُسلمانس گۄڈو ہیوٚر 750 ؤرین یزار۔ یِہوٚے چھُ دعویٰ کران، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ رسول اللہ صلی اللہ علیہ وسلمس اوس ناپسند ریشس ٹکھ دیُن۔ 60 وُہُر تہِ ووت مُسلمان، وُنہِ تہِ چھُس نہٕ ریش یلہٕ تاونُک توفیق۔ بیٚیہِ چھُ دعویٰ کران، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ صرف ژھڑے دعویٰ سۭتۍ چھُنہٕ محبت یِوان اللہ تعالیٰ سٕنٛدِس دربارس اندر شُمار کرنہٕ۔ تِم ٲسۍ عملی طور مُسلمان۔ یِہوٚے ونان، یِمنٕے پانٛژن رٮ۪تن منٛز آو سٲیلہ۔ أن رجلا سأل النبي صلى الله عليه، یِمنٕے پانٛژن یا شٮ۪ن رٮ۪تن منٛز آو اکھ سٲیِل سوال کرنہِ۔ عرض کوٚرُن، مےٚ کٔرتو نصیحت مگر مختصر تہٕ جامع یا رسول اللہ صلی اللہ علیہ وسلم۔ مختصر تہٕ جامع نصیحت کٔرتو۔ فرموس، اذا كنت في صلاتك فصل صلاة مودع۔ ییٚلہِ مختصر تہٕ جامع نصیحت چھے مطلوب، ول مختصر نصیحت کری محمد رسول اللہ صلی اللہ۔ اذا كنت في صلاتك، ییٚلہِ تہِ نماز آسٮ۪کھ لاگان، جمعہ آسیا، پیشن آسیا، دِگر آسیا، فجر آسیا، عصر آسیا، نفل آسیا، سنت آسیا، اذا كنت في صلاتك فصل صلاة مودع۔ نیت ٲسۍ کران، ییٚمہِ کنسپٹ ٲسۍ نماز پران، یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ خبر دی مےٚ بیٛاکھ نماز پرنہٕ پروردگار۔ مولوی صٲبس ژٔج اَمے کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، صدا موتُک کنو بوٗزِتھ، ژٕ غٲفِل کیٛازِ چھُکھ روٗزِتھ؟ مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ مےٚ تہِ آسہِ ساسن منٛز جنازٕ پٔرمٕتۍ، تۄہہِ تہِ آسنو ساسن منٛز جنازٕ پٔرمٕتۍ، اگر نہٕ لچھن منٛز، مگر ساسن منٛز۔ مےٚ تہِ آسن پٔرمٕتۍ، تۄہہِ تہِ آسن پٔرمٕتۍ۔ پتہٕ بدلے یا مولوی صٲب ونان، صدا موتُک کنو بوٗزِتھ، ژٕ غٲفِل کیٛازِ چھُکھ روٗزِتھ؟ یِنس گژھنس گژھن ماژھن، نَیِکھ دوبارٕ چھُم باللہ۔ یِنس گژھنس گژھن ماژھن، نَیِکھ دوبارٕ چھُم باللہ۔ جمعہ کیٛاہ چھُ یاد پاوان؟ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ مسجد آباد کرٕنۍ گٔے یی، جمعہ پرنُک مقصد گوٚو یی۔ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ یہِ نو کھے در لحد حسرت، یہِ ووٚنمے وارٕ چھُم باللہ۔ یہِ نو کھے در لحد حسرت، یہِ ووٚنمے وارٕ چھُم باللہ۔ وۄنۍ زن مانکھ نہٕ، ہے، یہِ کُس گوٚو جمعہس پٮ۪ٹھ نصیحت کرن وول؟ یہِ کُس گوٚو اجتماعس اندر نصیحت کرن وول؟ بہٕ چھُس شراب چٮ۪وان تہٕ بہٕ روزٕ شراب چٮ۪وان، بہٕ چھُس زار گِنٛدان تہٕ بہٕ روزٕ زار، بہٕ چھُس نمازن سستی کرن وول، بہٕ روزٕ نمازن سستی کران، بہٕ چھُس لڑکہٕ ٲسِتھ کوٚر لاگن وول، بہٕ روزٕ کوٚر لاگان، بہٕ چھُس لڑکہٕ ٲسِتھ کنن دوٗر لاگن وول، بہٕ روزٕ دوٗر لاگان، بہٕ چھُس سگریٹ چٮ۪نہٕ وول، بہٕ روزٕ سگریٹ چٮ۪وان۔ بہٕ چھُس رۄبہٕ سٕنٛز معصیت تہٕ نافرمٲنی کرن وول، بہٕ روزٕ معصیت تہٕ نافرمٲنی ہُنٛد کردار دۄہراوان۔ وۄنۍ زن مانکھ نہٕ، تیٚلہِ چھُے مولوی صٲب ونان، کرکھ یوٚت تپ ژٕ شیطانس، ونکھ کیٛاہ ون تہٕ رحمانس۔ کرکھ یوٚت تھپ ژٕ شیطانس، ونکھ کیٛاہ ون تہٕ رحمانس۔ پتو پیترُن پیٚیہِ پانس، گژھکھ آوارٕ چھُم باللہ۔ پتو پیترُن پیٚیہِ پانس، گژھکھ آوارٕ چھُم باللہ۔ دعوت کیٛاہ چھِ؟ سخن دٲنی مہ کر انور صحابن پیروی رٕژ کر نجاتُک چارٕ در محشر چھِ 30 سپارٕ چھُم باللہ۔ نجاتُک چارٕ در محشر چھِ 30 سپارٕ چھُم باللہ۔ فأي المؤمنين أقيس، مومنو منٛز کُس گوٚو ہوشیار، عقل مند، دانا تہٕ چالاک؟ أكثرهم للموت ذكرا، یُس کثرت سان آسہِ موت کران یاد۔ وأحسنهم لما بعده استعدادا۔ چالاک گوٚو سُہ یُس موتہٕ پتہٕ چہِ زندگی خٲطرٕ آسہِ یِمنٕے 60 ؤرین، 50 تہٕ 40 ؤرین اندر تیٲری، پریپریشن کران۔ سُے گوٚو چالاک۔ ییٚمۍ یِم 40 ؤری ضایع کٔرۍ، سُہ گوٚو نہٕ چالاک۔ ییٚمۍ یِم 60 ؤری ضایع گٔے، سُہ گوٚو نہٕ چالاک، سُہ گوٚو نہٕ دانا کینٛہہ۔ وٕچھ صحابہ کۭتیاہ ٲسۍ چالاک۔ گوٚبُر میٲنۍ، یاد ہسا تھٲیزِ۔ ابو داؤد، 2594 حدیث مبارک، ابو الدرداء رضی اللہ تعالیٰ عنہ راوی فرماوان، دۄہا بنیو، اکھ صحابی آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ناو چھُس عقبہ بن عامر، سٲری پٔرِو رضی اللہ تعالیٰ۔ یہِ چھُ اصحابِ صُفو منٛز۔ صُفہ چھِ ونان چبوترس۔ یہِ اوس مسجد نبوی کہِ مشرق کہِ طرفہٕ اکھ سایڈ اکھ، ییٚتھنس تِم صحابہ ٲسۍ روزان، یِمو سورُے گربار اوس کوٚرمُت قربان کمہِ خٲطرٕ؟ اسلام خٲطرٕ۔ یِمن نہٕ نہ زٔمیٖن ٲس، نہ زِراعت اوس، نہ تجارت اوس، نہ زینُن اوس، نہ مینُن اوس، نہ تولُن اوس، نہ خرچاوُن اوس۔ یِم ہمہ وقت ٲسۍ اسلام کِس خدمتس منٛز، تِمن چھِ ونان اصحابِ صُفہ۔ یِہُنٛد تعداد چھِ علماء ونان 70 پٮ۪ٹھ 200 تام، 70 پٮ۪ٹھ۔ گۄڈٕنیتھ گٔے یِم شروع 2، 4، 8، 10، وٲتۍ 70، 70 پٮ۪ٹھ ہُریو یِہُنٛد تعداد۔ یِم ہیٚتِن بعدے 200 علاوٕ تہِ گژھٕنۍ۔ یِمنٕے منٛز چھُ اکھ، تٔمِس چھُ ناو عقبہ بن عامر۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ یِمنٕے متعلق فرمووُکھ ابو الدرداء رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت، ابغوني الضعفاء۔ غور کٔرِو، اگر بہٕ چھُسو ژھانڈُن، اگر مےٚ چھُو تلاش کرُن، ابغوني الضعفاء، مےٚ لٔبِو تُہۍ یِمنٕے فقیٖرن اندر۔ کمن؟ اصحابِ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم، فإنما ترزقون وتنصرون بضعفائكم۔ اگر بستی منٛز، گرس منٛز، أنٛدۍ پٔکِس منٛز کانٛہہ آسہِ کمزور، یُتھ نہٕ دکہٕ ٲسِس دِوان، یُتھ نہٕ دول ٲسِس دِوان، فإنما ترزقون وتنصرون بضعفائكم۔ أنٛدۍ پور کہِ کمپنی چلاون وٲلۍ مسلمان، تجارت کرن وٲلۍ مسلمان، اسلام آبادس اندر بوٚڑ تجارت کرن وٲلۍ مسلمان، فرماوان چھِ، گرس منٛز اگر کانٛہہ نوتوان آسہِ، کمزور آسہِ، یُتھ نہٕ تٔمِس آسٮ۪کھ دکہٕ تہٕ دول دِوان، فإنما ترزقون، یُتھ ژےٚ رزق چھُے دِنہٕ یِوان، وتنصرون، یُتھ ژےٚ مدد چھُے کرنہٕ یِوان، بضعفائكم۔ سبب چھِ یِمے کمزور بنان، سبب چھِ یِمے کمزور بنان۔ اگر کانٛہہ بوے کمزور آسہِ گرس منٛز، تٔمِس ٲسۍ نہٕ دکہٕ تہٕ دول دِوان۔ یُس رزق چھُے دِوان پروردگار، یُس مدد چھُے کران پروردگار، سُہ چھُ یِمنٕے کمزورن ہٕنٛدِ وجہ کران ذاتِ پاکہِ حضرت اللہ۔ تۄہہِ چھو پتہ یِم کۭتیاہ عظیٖم ٲسۍ؟ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور. وقال النبي صلى الله عليه وسلم: اتقوا النار ولو بشق تمرة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا وذرياتنا من النار. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا، وعملا متقبلا ورزقا واسعا، وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ تمام پیغمبران عظام علیہم الصلوۃ والسلامن ہٕنٛدِ خٲطرٕ درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ امت کہِ سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان سٕنٛدۍ فرائض ٲسۍتن، سنن ٲسۍتن، نوافل ٲسۍتن، ذکر و اذکار ٲسۍتن، سخاوت تہٕ فیاضی ٲسۍتن، تلاوت کلام الہی ٲسۍتن، دعوت و تبلیغ ٲسۍتن، تمام اعمالن ہُنٛد مقصد چھُ اللہ تعالیٰ گژھِ نارِ جہنم کہِ نارٕ نِش دیُن نجات، جنت الفردوسس اندر گژھِ جاے دیُن ذاتِ پاکِ حضرت اللہ جل شانہ۔ یِہے چھِ کامیٲبی تہٕ کامرٲنی از رویہِ دیٖن، از رویہِ شریعت۔ چالاک، ہوشیار، سمجھدار، فطین تہٕ ذہین آو تٔسۍ وننہٕ۔ از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یُس امہِ کامیٲبی خٲطرٕ دُنیٲوی لحظات و لمحاتن اندر روٗدِ حساس تہٕ بیدار۔ سُے کوٚر فطین تہٕ ذہین بیان پیغمبر اکرم صلی اللہ علیہ وسلم ہن۔ ابن ماجہ حدیث نمبر 4259، راوی چھُ عبداللہ بن عمر رضی اللہ عنہما۔ فرماوان، كنت مع النبي صلى الله عليه وسلم، دۄہا بنیو أسۍ ٲسۍ پننِس سردار محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ فجاءه رجل من الأنصار، انصاری مسلمانو منٛز آو شخص، فسلم على النبي صلى الله عليه وسلم، امہِ پتہٕ گُزٲرٕن سلام نبی رحمت صلی اللہ علیہ وسلم ہس۔ ثم قال يا رسول الله، امہِ پتہٕ ووٚنُن، اے اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم، أي المؤمنين أفضل؟ مومن چھِ سٲری آنریبل تہٕ ریسپیکٹیبل، کیازِ قرآنن ووٚن، ولله العزة ولرسوله وللمؤمنين۔ عزت چھُ سورُے رب سٕنٛدِ خٲطرٕ، عزت چھُ تسٕنٛدِس رسول سٕنٛدِ خٲطرٕ صلی اللہ علیہ وسلم، عزت چھُ مومنن ہٕنٛدِ خٲطرٕ۔ سٲری مومن چھِ عزت دار، سٲری مومن چھِ باوقار، سٲری مومن چھِ ریسپیکٹیبل تہٕ آنریبل۔ مگر أمۍ انصٲری مسلمانن کوٚر سوال، أي المؤمنين أفضل؟ مےٚ ؤنۍتو، تمام مومنو منٛز کُس گوٚو ساروی کھۄتہٕ افضل، ساروی کھۄتہٕ کھٔسِتھ، ساروی کھۄتہٕ ایکسپٹیبل تہٕ ایپریشیبل؟ عبدالرحمان، عبدالقدوس، عبدالوہاب، عبدالوارث، فاطمہ، کلثوم، عرب و عجم، کرٛہِنۍ، وۄدٕلۍ، سفید، تاجر، ملازم، زمیندار، یِمو تمام مسلمانو تہٕ مومنو منٛز کُس چھُ کھٔسِتھ یا رسول اللہ صلی اللہ علیہ وسلم؟ قال أحسنهم خلقا، أحسنهم خلقا۔ تمام مومنو منٛز چھُ ایپریشیبل تہٕ ایکسپٹیبل سُہ مسلمان یُس یِمو منٛز ساروی کھۄتہٕ با اخلاق آسہِ۔ اخلاق چھُنہٕ صحیح لفظ کینٛہہ، یُس یِمو منٛز ساروی کھۄتہٕ با اخلاق آسہِ، ییٚمۍ سُنٛد اخلاق دُنیاہس امن دی، شانتی دی، خیر دی، بلٲیی دی، یُس پننہِ زبٲنۍ سۭتۍ، یُس پننہِ اتھٕ سۭتۍ، یُس پننہِ ہمسایگی سۭتۍ، یُس پننہِ گفتار سۭتۍ، یُس پننہِ کردار سۭتۍ، یُس پننہِ رفتار سۭتۍ انسانیتس آسہِ خیر و بلٲیی واتناوان، سُے کوٚر ساروی کھۄتہٕ افضل بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ مسلمانو، یہِ چھُنہٕ افضل یوت۔ پگاہ ییٚمہِ دۄہ کامیٲبی تہٕ کامرٲنی ہُنٛد کرِ اعلان پروردگار، گژھ یتھ جماعتس تہِ مہربان۔ یہِ سٲرٕے جماعت تھاوُن کامیاب انسانن اندر، کامران انسانن اندر۔ آمین یا رب العالمین۔ مختلف مرحلو مٔنٛزۍ چھُ گُزرُن۔ اکھ مرحلہٕ لگہِ، ییٚلہِ چانٮ۪ن تہٕ میانٮ۪ن نامہ اعمالن وزن یی کرنہٕ، چٲنِس تہٕ میٲنِس نامہ اعمالس یی وزن کرنہٕ۔ قرآن مجیدن کوٚر بیان، فَأَمَّا مَنْ ثَقُلَتْ مَوَازِينُهُ فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ وَأَمَّا مَنْ خَفَّتْ مَوَازِينُهُ فَأُمُّهُ هَاوِيَةٌ وَمَا أَدْرَاكَ مَا هِيَهْ نَارٌ حَامِيَةٌ۔ ون حض پننِس اُمتس یا رسول اللہ صلی اللہ علیہ وسلم، فَأَمَّا مَنْ ثَقُلَتْ مَوَازِينُهُ، پگاہ چھُ یِنہٕ وول، ییٚلہِ پگاہ نامہ اعمالن وزن سپدِ در دربارِ حضرت رحمان، ییٚمۍ سُنٛد نامہ اعمال نیکین ہٕنٛدِ ذٔریعہٕ لگہِ وزن دار، ییٚمِس نیکین ہُنٛد پلڈٕ لگہِ وزن دار گوٚب، فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ، سُہ آسی پگاہ سکوٗنس اندر، سُہ آسی پگاہ آرامس اندر، سُہ آسی پگاہ عیش و آرام زندگی بسر کرن وول۔ سُہ آرام کرس پروردگار عطا، ییٚمہِ سۭتۍ دِلس تہِ تسکیٖن بخشس پروردگار۔ مگر شرط چھُ ییٚمِس نامہ اعمال نیکین منٛز لگہِ وزن دار۔ أتھی آسہِ بیٛاکھ جماعت۔ وَأَمَّا مَنْ خَفَّتْ مَوَازِينُهُ، روٗد سُہ بدقسمت ییٚمۍ سُنٛد نامہ اعمال لگہِ نیکین ہٕنٛدِ ذٔریعہٕ سٮ۪ٹھاہ کمزور۔ تٔمِس لگہِ گۄناہن ہُنٛد پلڑٕ سٮ۪ٹھاہ بھٲری، نیکی آسہِ سٮ۪ٹھاہ کم۔ وَأَمَّا مَنْ خَفَّتْ مَوَازِينُهُ، ییٚمِس حض نیکی آسہِ ہلکہٕ یا رسول اللہ صلی اللہ علیہ وسلم، فَأُمُّهُ هَاوِيَةٌ، أمۍ سُنٛد ٹھِکانہٕ چھُ ہاویہ، أمۍ سٕنٛز موج چھے ہاویہ، أمۍ سُنٛد ٹھِکانہٕ، أمۍ سٕنٛز جگہ چھے ہاویہس اندر۔ وَمَا أَدْرَاكَ مَا هِيَهْ، قرآن پرن والیو، تۄہہِ کتہِ چھِ پتہ یہِ ہاویہ کیٛاہ چھِ جاے؟ نَارٌ حَامِيَةٌ، یہِ چھُ گرم کرنہٕ آمُت نار، یُس نار دُنیٲوی نارٕ کھۄتہٕ 69 گن خطرناک کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ نارس منٛز ییٚمِس ہلکہٕ عذاب یی دِنہٕ، پروردگار یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ پروردگار اَسہِ دِزِ ہلکہٕ عذاب نِش تہِ نجات، بڑِ عذاب نِش تہِ نجات۔ آمین یا رب العالمین۔ ییٚمِس ہلکہٕ عذاب یی دِنہٕ، فرمووُکھ تٔمِس یی نارو کھۄربان لاگنہٕ، چپٕنۍ لاگنہٕ، بوٗٹھ لاگنہٕ۔ یہِ کھالہِ أمِس جسمس تِتھے پٲٹھۍ گرٛکھ، یِتھ پٲٹھۍ گرٛکوٕنۍ لیٚجہِ چھِو تُہۍ گرٛکھ وٕچھان۔ یِتھ پٲٹھۍ تُہۍ گرٛکوٕنۍ لیٚجہِ چھِو ٹھانٛڈ وٕچھان، ہیوٚر تہٕ بۄن وۄتھان، یِتھے پٲٹھۍ کرِ یہِ ہلکہٕ عذاب أمِس عذاب لبن وٲلِس یہِ کلہیٖر پیش۔ یہِ کلہیٖر ٲس أمِس ہلکہٕ عذاب کہِ وجہ تِتھے پٲٹھۍ تھوٚد تہٕ بۄن وسان، یِتھ پٲٹھۍ گرٛکوٕنۍ لیٚجہِ چھُ ٹھانٛڈ ہیوٚر تہٕ بۄن وۄتھان۔ دوٚپُس، یا رب، احوال ما پیدا مکن۔ دعا کرہوس، بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ بیٚیہِ کرو عمل انشاءاللہ۔ دوٚپُس، یا رب، احوال ما پیدا مکن، رحم کن، عفو کن، رسوا مکن، رحم کن، عفو کن، رسوا مکن۔ مگر مسلمانو، اوٗنٛدۍ پور کیو مسلمانو، لٮ۪تہٕ پور کیو مسلمانو، چھٔچ کوٗٹ کیو مسلمانو، گامہٕ کیو تہٕ ترٛالہٕ کیو مسلمانو، اگر یژھان چھُو پگاہ گوٚژھ میون نامہ اعمال لگُن نیکین ہٕنٛدِ برکت وزن دار، شش بوزنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہان۔ ابو داؤد، حدیث نمبر 4790، راوی چھُ ابو الدرداء رضی اللہ تعالیٰ عنہ، ما من شيء أثقل في الميزان۔ نماز تہِ پوٚز، روزٕ تہِ پوٚز، ریش تہِ پوٚز، زکوٰۃ تہِ پوٚز، حج تہِ پوٚز، سخاوت تہِ پوٚز، تلاوت تہِ پوٚز، ذکر و اذکار تہِ پوٚز، رۄپیہِ 10 مسجد دیُن تہِ پوٚز، اتھ کرِ نہٕ کانٛہہ انکار۔ مگر شش بوزناون محمد رسول اللہ صلی اللہ علیہ وسلم۔ پگاہ لگی نہٕ کٕہٕنۍ عمل تیٖژاہ وزن دار۔ یہِ چھُس نہٕ بہٕ ونان، یہِ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ تھٲیزیو یاد، أي المؤمنين أفضل، مومنو منٛز کُس گوٚو ساروی کھۄتہٕ افضل؟ قال أحسنهم خلقا، مومنو منٛز گوٚو ساروی کھۄتہٕ افضل سُہ یُس با اخلاق آسہِ، یُس بہتریٖن اخلاق تھاون وول آسہِ۔ پگاہ ییٚمہِ دۄہ نامہ اعمالن وزن کرِ پروردگار۔ یہِ کُس موقعہٕ آسہِ؟ گوٚبرن چھُ یاد، بہٕ پاو یادٕے یوت۔ بُزرگن چھُ یاد، بہٕ پاو یادٕے یوت۔ ماجن چھُ یاد، بہٕ پاو یادٕے یوت۔ فرمووُکھ، یِم چھِ کینٛہہ مواقع، ییٚمہِ ساتہٕ پیغمبرانِ اعظام علیہم الصلوۃ والسلامن ہُنٛد تہِ آسہِ دعا۔ یِم چھِ کینٛہہ موقعہٕ، تتھ منٛز چھُ اکھ موقعہٕ ییٚلہِ نامہ اعمالن کیٛاہ یی کرنہٕ؟ وزن۔ تمہِ ساتہٕ آسہِ سارنٕے انبیاء کرامن ہُنٛد دعا علیہم الصلوۃ، اللهم إني لا أسألك اليوم إلا نفسي، اللهم إني لا أسألك اليوم إلا نفسي۔ پروردگار، وٕنکیٚس چھُ آدم صٲب منگان دعا، وٕنکیٚس چھُ ادریس صٲب منگان دعا، وٕنکیٚس چھُ حضرت شیث علیہ الصلوۃ والسلام منگان دعا، وٕنکیٚس چھُ دعا منگان محمد رسول اللہ صلی اللہ علیہ۔ دعا کیٛاہ آسہِ؟ اللهم إني لا أسألك اليوم إلا نفسي۔ پروردگار، وٕنکیٚس چھِ انبیاء کرام دعا منگان، سون پان بچاو، سون پان بچاو۔ اللہ اکبر، اللہ اکبر۔ اگر یژھان چھُکھ امہِ ساتہٕ گژھِ میون نامہ اعمال نیکین منٛز لگُن وزن دار، تیٚلہِ کیٛاہ اپناوکھ؟ ما من شيء أثقل في الميزان يوم القيامة من حسن الخلق۔ فرماوان پگاہ امہِ دۄہ نامہ اعمالن وزن لاگی پروردگار، امہِ اخلاقہٕ کھۄتہٕ لگی نہٕ کٕہٕنۍ نیکی وزن دار۔ ییٚلہِ دُنیاہس اندر اوسُکھ روٗدمُت با اخلاق، چٲنِس اتھ اخلاقس دی وزن پروردگار۔ یُتھ لگہِ نہٕ کٕہٕنۍ عمل ترکرِ پوترس اندر وزن دار، یوٗتاہ چون تہٕ میون اخلاق لگہِ وزن دار۔ وزنٕے اوت دِیہِ چٲنِس تہٕ میٲنِس نامہ اعمالس۔ ابو داؤد، حدیث نمبر 4798، راویہ چھِ چٲنۍ تہٕ میٲنۍ موج عائشہ الصدیقہ الطاہرہ رضی اللہ تعالیٰ عنہا۔ أي المؤمنين أفضل؟ سارنٕے دعویٰ، حنفین، شافعین، مالکین، حنبلین، اہل الحدیثن، نہیں جی میں ہوں، I am only, I am only، نہیں جی میں ہوں بس، میرے بغیر کوئی اور نہیں ہے، مجھے کوئی اور ڈائجسٹ نہیں ہو رہا ہے، مجھے کوئی اور اپنے اندر سما نہیں سکتا ہے۔ I am only، بس میں ہوں۔ مگر فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ وَنَے تۄہہِ منٛز کُس چھُ، بہٕ وَنو تۄہہِ منٛز کُس چھُ یُس ساروی کھۄتہٕ وزن دار نیکین اندر در دربار حضرت اللہ جل شانہ۔ عائشہ فرماوان، سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، میانیو کنو چھُ بوٗزمُت، میانیو چشمو چھُ وُچھمُت، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مجلس اندر پوٚرُکھ واز، وازس منٛز کیٛاہ پوٚرُکھ؟ إن المؤمن ليدرك بحسن خلقه۔ از چھُ جمعہ، از ہٮ۪کہٕ نہٕ بہٕ، اگر اجتماع آسہِ ہا تیٚلہِ ونہٕ ہا۔ دپان، اتھ تُلِو تھوٚد یُس ژٔنٛدٕروار تہٕ برٛٮ۪سوار تھاوان روزٕ۔ اتھ تُلِو تھوٚد یُس ایام بیٖض تھاوان روزٕ، 13ہِم، 14ہِم تہٕ 15ہِم۔ تیٚلہِ سا نفلی روزٕ اسہِ منٛز کانٛہہ تھاوان وول، سُہ کرِ پنُن پان وٕنکیٚنس وفادٲری اندر پیش۔ مگر اگر یژھان چھُکھ روزٕ تھاونہٕ بغٲر گژھِ مےٚ روزدارن منٛز لیکھُن پروردگار، اگر یژھان چھُکھ تہجد بغٲرٕے گژھِ مےٚ قیام اللیلُک ثواب لیکھُن پروردگار، میں بھی اس قابل نہیں ہوں، آپ لوگ بھی اس قابل نہیں ہیں کہ ہم سالہا سال سے تہجد کی نماز ادا کرتے رہیں۔ مجھے بھی اس میں غفلت ہو رہی ہے، آپ کو بھی اس میں غفلت ہو رہی ہے۔ مگر اگر یژھان چھُکھ نفر نہیں گژھم تہجد گزارن ہُنٛد ثواب بخشُن پروردگار۔ ہر کوئی چاہے گا، کون ہوگا جو یہ نہیں چاہے گا کہ مےٚ گوٚژھ تہجد بغٲرٕے تہجد گزارن ہُنٛد ثواب لیکھُن نامہ اعمالس ذاتِ پاکِ حضرت اللہ؟ بہٕ چھُس نہٕ ہٮ۪کان ژٔنٛدٕروار روزٕ تھٲیِتھ، بہٕ چھُس نہٕ ہٮ۪کان برٛٮ۪سوار روزٕ تھٲیِتھ، مگر مےٚ گوٚژھ لیکھُن ہمیشہِ پروردگار ؤریہِ کِس ؤریَس نامہ اعمالس روزدارن ہُنٛد ثواب۔ وٕچھ عمل کیٛاہ دِژ محمد رسول اللہ صلی اللہ علیہ وسلم، إن المؤمن ليدرك بحسن خلقه۔ مؤمن چھُ یِوان رب العالمین سٕنٛدِ دربار گٔنٛزراونہٕ، مؤمن چھُ یِوان رب العالمین سٕنٛدِ دربار شُمار کرنہٕ۔ کمہِ سۭتۍ؟ ریشہِ سۭتۍ یوت۔ کتھ تھٲیزیو یاد، ریشہِ سۭتۍ یوت، گۄڈٕ ہیوٚر یزار تھاونہٕ سۭتۍ یوت، پانٛژھ وقت کُنہِ ساتہٕ باجماعت پرنہٕ سۭتۍ یوت۔ اکثر پران أسۍ قضا نماز، اکثر پران قضا نماز۔ تتہِ چھُنہٕ آمُت وننہٕ نمازِ سۭتۍ، تتہِ چھُ آمُت وننہٕ ریش تھاونہٕ سۭتۍ، تتہِ چھُنہٕ آمُت وننہٕ گۄڈو ہیوٚر یزار تھاونہٕ سۭتۍ، تتہِ چھُنہٕ آمُت وننہٕ پنُن پان فلٲنۍ جایہِ تہٕ فستٲنۍ جایہِ پیش کرنہٕ سۭتۍ۔ بہٕ حض چھُس یہِ برٛٮ۪سوارِ دۄہ گژھان فلٲنۍ جایہِ، بہٕ حض چھُس یہِ شب کران، برٛٮ۪سوارِ دۄہ شب کران۔ کتھ سۭتۍ؟ ربابس سۭتۍ، نہ سا، نٔٹِس سۭتۍ۔ تتہِ چھُ آمُت وننہٕ، إن المؤمن ليدرك بحسن خلقه۔ مؤمن چھُ رب العالمین سٕنٛدِ دربار ؤری کِس ؤریس یِوان شُمار کرنہٕ، درجة الصائم القائم۔ ؤری کِس ؤریس چھُس نامہ اعمالس روزدٲری ہُنٛد ثواب بخشان پروردگار، ؤری کِس ؤریس چھُس قیام اللیلُک ثواب بخشان پروردگار۔ عمل کیٛاہ آسٮ۪س؟ یہِ آسہِ دُنیاہس اندر پننہِ اخلاقہٕ سۭتۍ انسٲنیتس نفع واتناوان۔ یہِ آسہِ با اخلاق دُنیاہس اندر، أمِس آسہِ نہٕ تہجد پرنٕچ روزان سکت، أمِس آسہِ نہٕ ؤری کِس ؤریس نفل روزٕ تھاونٕچ روزان سکت، مگر نہ تھاونے لیکھٮ۪س روزدٲری ہُنٛد ثواب پروردگار، نہ پرنے لیکھٮ۪س تہجدُک ثواب ذاتِ پاکہِ حضرت اللہ۔ شرط چھُس دُنیاہس منٛز گژھِ گُزارُن با اخلاق زندگی۔ کیٛاہ گژھِ گُزارُن؟ با اخلاق زندگی۔ پنُن اخلاق گژھِ دیُن اعلیٰ تہٕ افضل پیش۔ سوال کیٛاہ کوٚر مےٚ؟ گۄڈٕنیُک پیش، أي المؤمنين أفضل؟ مومنو منٛز کُس گوٚو ساروی کھۄتہٕ تھوٚد تہٕ بوٚڑ؟ کُس گوٚو ساروی کھۄتہٕ تھوٚد تہٕ بوٚڑ؟ یُس حسنِ اخلاقُک مٲلِک آسہِ۔ راوی کرن بیان، أمی سٲیِلن کوٚر دوٚیِم سوال، فأي المؤمنين أقيس؟ مےٚ ؤنۍتو، مومنو منٛز کُس گوٚو ہوشیار تہٕ دانا تہٕ عقل مند یا رسول اللہ؟ کمپلیکس بناوُن گوٚو پوٚز، دُکان بناوُن گوٚو پوٚز، کمپنی کھولٕنۍ گٔے پوٚز، اوٗنٛتۍ پور چٮ۪ن کمپنین کٔرِن برکت پروردگار۔ یِم چھو تہٕ تِم، دُکاندارن تہِ کٔرنیو برکت پروردگار، تاجرن تہِ کٔرنیو، زمیٖندارن تہِ کٔرنیو، نرِ مزوٗرن تہِ کٔرنیو، عیال بارن تہِ کٔرنیو پننہِ ڈیرٕ سیر پروردگار۔ بہٕ کرٕ نہٕ انکار، مگر راوی چھُ بیان کران، مےٚ کوٚر سٲیلہٕ سُنٛد سوال کینلی آبزرو۔ گۄڈٕنیُک سوال کیٛاہ کوٚرُن؟ یہِ تہِ تھٲیزیو تُہۍ یاد۔ واز بوزُن گوٚو یِہوٚے، مومنو منٛز کُس گوٚو افضل؟ دوٚیِم سوال کیٛاہ کوٚرُن؟ فأي المؤمنين أقيس؟ مومنو منٛز کُس گوٚو ہوشیار؟ مومنو منٛز کُس گوٚو چالاک؟ مومنو منٛز کُس گوٚو دانا؟ کُس گوٚو دانا؟ نہ حض، بہٕ چھُسے تیُتھ چالاک، سٲرسٕے بازرس چھُسے بہٕ پیٖس تاران۔ کیٛاہ چھُس تاران؟ مےٚ کُس سا پوشہِ؟ بہٕ چھُس نہٕ تِمن پتہٕے تھاوان، کِسرِ تیٚلہِ چھِسکھ پوٗنۍ کڑان، کِسرِ تیٚلہِ چھِسکھ۔ یِہوٚے گوٚو چالاک، یُس دھوکہٕ دی، سون تجارت بددیانتی ہُنٛد، سٲنۍ معاملات کمزور، سٲنۍ ہمسایگی کمزور، سٲنۍ برادری کمزور، سٲنۍ اُٹھ بیٹھ کمزور۔ مگر فأي المؤمنين أقيس، مومنو منٛز کُس گوٚو چالاک؟ دانا تہٕ عقل مند کُس حض گوٚو مومنو منٛز یا رسول اللہ صلی اللہ علیہ وسلم؟ قال أكثرهم للموت ذكرا۔ چالاک گوٚو سُہ مومنو اندر، ییٚمِس ہمیشہِ آسہِ روزان موتُک تذکر زبٲنۍ پٮ۪ٹھ، یُس دپان آسہِ، کیٛاہ پتہ بٹوار دی ما وٕچھنہٕ پروردگار، کیٛاہ پتہ دِگر دی ما پرنہٕ پروردگار، کیٛاہ پتہ جمعہ نماز دی ما پرنہٕ پروردگار۔ 6 رٮ۪تن، 5 رٮ۪تن، 4 رٮ۪تن یا 3 رٮ۪تن کٔر خدمت ابو ایوب انصاری۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ تٔمِس پیوٚو لقب میزبانِ رسول صلی اللہ علیہ وسلم۔ ییٚمِس 6 رٮ۪تن یا 5 رٮ۪تن یا 4 رٮ۪تن یا 3 رٮ۪تن سُہ غذا کھٮ۪نُک میوٗل موقعہٕ یُس تبرُک اوس۔ رسول اللہ صلی اللہ علیہ وسلمس اوس واتناوان صُبحن تہِ غذا، شامن تہِ غذا۔ پیغمبر صلی اللہ علیہ وسلم اوس ضروٗر تھاوان أڑہن موٗجوٗد امہِ عیالہٕ خٲطرٕ۔ مسلم کتاب الاشربہ ییٚلہِ تُہۍ پٔرِو، لڑایہِ تہٕ جھگڑٕ بغٲر، ابو ایوب انصاری اوس کران کٲم، یہِ اوس وٕچھان پوٗرٕ پننیو چشمو کتھس چھِ لٲگمٕتۍ انگشتانِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔتھی اوس پنُن اتھٕ بٔڑراوان، دپان اوس، اتھٕ تہِ گوٚژھُم نہٕ اورٕ یورٕ ڈلُن، ییٚتھس دستِ مبارک لوگمُت یتھ غذاہس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ تہِ لاگہٕ ہا تٔتھی پننہِ انگجہِ، ییٚتھس دستِ مبارک یتھ تروومُت غذاہس اندر محمد رسول اللہ صلی اللہ علیہ۔ اکہِ دۄہ نیوٗن رُہُن تازٕ خدمتس منٛز، مگر رُہنس لوگ نہٕ اتھٕ پیغمبر صلی اللہ علیہ وسلمُک کینٛہہ، دستِ مبارک کینٛہہ۔ واپس ییٚلہِ رُہُن ووت ثوبوٗتھٕے، اتھ اوسُکھ نہٕ اتھٕ لوگمُت کینٛہہ۔ عرض کوٚرُن، غلطی گٔے ماز، تۄہہِ کیازِ کھیوٚوُ نہٕ رُہُن؟ فرمووُکھ، امِچ بوٗ چھُ ناپسند کران فرشتہٕ، تِمن چھُ تکلیف واتان۔ کچا لہسن، کچا پیاز چھُنہٕ پسند کران کھیوٚن محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، یہِ چھِ حض تیٚلہِ حرام؟ فرموس، لا، ولکنی اکرہہ، ولکنی اکرہہ۔ یہِ چھُنہٕ حرام کینٛہہ، البتہ أسۍ چھِ کران یہِ ناپسند، أسۍ چھِ کران یہِ۔ دوٚپُن، انی، بہٕ ابو ایوب چھُس مجلس اندر کران عرض، یہِ تۄہہِ ناپسند تہِ أزکہِ پٮ۪ٹھ مےٚ تہِ ناپسند یا رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ گٔے 750 ؤری کٔشیٖرِ منٛز دیٖنس۔ رسول اللہ صلی اللہ علیہ وسلمس اوس گۄڈو بۄن یزار ترٛاوُن ناپسند، وُنہِ کھوٚت نہٕ کٔشیٖرِ ہٕنٛدِس مردس تہٕ مُسلمانس گۄڈو ہیوٚر 750 ؤرین یزار۔ یِہوٚے چھُ دعویٰ کران، یُتھ بہٕ چھُس تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ رسول اللہ صلی اللہ علیہ وسلمس اوس ناپسند ریشس ٹکھ دیُن۔ 60 وُہُر تہِ ووت مُسلمان، وُنہِ تہِ چھُس نہٕ ریش یلہٕ تاونُک توفیق۔ بیٚیہِ چھُ دعویٰ کران، یُتھ بہٕ چھُس تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ صرف ژھڑے دعویٰ سۭتۍ چھُنہٕ محبت یِوان اللہ تعالیٰ سٕنٛدِس دربارس اندر شُمار کرنہٕ۔ تِم ٲسۍ عملی طور مُسلمان۔ یِہوٚے ونان، یِمنٕے 5 رٮ۪تن منٛز آو سٲیلہ۔ ان رجلا سأل النبی صلی اللہ علیہ، یِمنٕے 5 یا 6 رٮ۪تن منٛز آو اکھ سٲیِل سوال کرنہِ۔ عرض کوٚرُن، مےٚ کٔرتو نصیحت مگر مختصر تہٕ جامع یا رسول اللہ صلی اللہ علیہ وسلم، مختصر تہٕ جامع نصیحت کٔرتو۔ فرموس، اذا كنت في صلاتك فصل صلاة مودع۔ ییٚلہِ مختصر تہٕ جامع نصیحت چھے مطلوب، ول مختصر نصیحت کری محمد رسول اللہ صلی اللہ۔ اذا كنت في صلاتك، ییٚلہِ تہِ نماز آسٮ۪کھ لاگان، جمعہ آسیا، پیشن آسیا، دِگر آسیا، فجر آسیا، عصر آسیا، نفل آسیا، سنت آسیا، اذا كنت في صلاتك فصل صلاة مودع۔ نیت ٲسۍ زِ کران، ییٚمہِ کنسپٹ ٲسۍ زِ نماز پران، یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ خبر دی مےٚ بیٛاکھ نماز پرنہٕ پروردگار۔ مولوی صٲبس ژٔج اَمے کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، صدا موتُک کنو بوٗزِتھ، ژٕ غٲفِل کیٛازِ چھُکھ روٗزِتھ؟ مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ مےٚ تہِ آسہٕ ساسن منٛز جنازٕ پٔرمٕتۍ، تۄہہِ تہِ آسنو ساسن منٛز جنازٕ پٔرمٕتۍ، اگر نہٕ لچھن منٛز، مگر ساسن منٛز۔ مےٚ تہِ آسن پٔرمٕتۍ، تۄہہِ تہِ آسن پٔرمٕتۍ۔ پتہٕ بدلے یا مولوی صٲب ونان، صدا موتُک کنو بوٗزِتھ، ژٕ غٲفِل کیٛازِ چھُکھ روٗزِتھ؟ یِنس گژھنس گژھن ماژھن، نَیِکھ دوبارٕ چھُم باللہ۔ یِنس گژھنس گژھن ماژھن، نَیِکھ دوبارٕ چھُم باللہ۔ جمعہ کیٛاہ چھُ یاد پاوان؟ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ مسجد آباد کرٕنۍ گٔے یی۔ جمعہ پرنُک مقصد گوٚو یی۔ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ یہِ نو کھے در لحد حسرت، یہِ ووٚنمے وارٕ چھُم باللہ۔ یہِ نو کھے در لحد حسرت، یہِ ووٚنمے وارٕ چھُم باللہ۔ وۄنۍ زن مانکھ نہٕ، ہے، یہِ کُس گوٚو جمعہس پٮ۪ٹھ نصیحت کرن وول؟ یہِ کُس گوٚو اجتماعس اندر نصیحت کرن وول؟ بہٕ چھُس شراب چٮ۪وان تہٕ بہٕ روزٕ شراب چٮ۪وان، بہٕ چھُس زار گِنٛدان تہٕ بہٕ روزٕ زار، بہٕ چھُس نمازن سستی کرن وول، بہٕ روزٕ نمازن سستی کران، بہٕ چھُس لڑکہٕ ٲسِتھ کوٚر لاگن وول، بہٕ روزٕ کوٚر لاگان، بہٕ چھُس لڑکہٕ ٲسِتھ کنن دوٗر لاگن وول، بہٕ روزٕ دوٗر لاگان، بہٕ چھُس سگریٹ چٮ۪نہٕ وول، بہٕ روزٕ سگریٹ چٮ۪وان۔ بہٕ چھُس رۄبہٕ سٕنٛز معصیت تہٕ نافرمٲنی کرن وول، بہٕ روزٕ معصیت تہٕ نافرمٲنی ہُنٛد کردار دۄہراوان۔ وۄنۍ زن مانکھ نہٕ، تیٚلہِ چھُے مولوی صٲب ونان، کرکھ یوٚد تپ ژٕ شیطانس، ونکھ کیٛاہ ون تہٕ رحمانس۔ کرکھ یوٚد تھپ ژٕ شیطانس، ونکھ کیٛاہ ون تہٕ رحمانس۔ پتو پیترُن پیٚیی پانس، گژھکھ آوارٕ چھُم باللہ۔ پتو پیترُن پیٚیی پانس، گژھکھ آوارٕ چھُم باللہ۔ دعوت کیٛاہ چھِ؟ سخن دٲنی مہ کر انور، صحابن پیروی ژٕ کر۔ نجاتُک چارٕ در محشر چھِ 30 سپارٕ چھُم باللہ۔ نجاتُک چارٕ در محشر چھِ 30 سپارٕ چھُم باللہ۔ فأي المؤمنين أقيس، مومنو منٛز کُس گوٚو ہوشیار، عقل مند، دانا تہٕ چالاک؟ أكثرهم للموت ذكرا، یُس کثرت سان آسہِ موت کران یاد۔ وأحسنهم لما بعده استعدادا۔ چالاک گوٚو سُہ یُس موتہٕ پتہٕ چہِ زندگی خٲطرٕ آسہِ یِمنٕے 60 ؤرین، 50 تہٕ 40 ؤرین اندر تیٲری، پریپریشن کران۔ سُے گوٚو چالاک۔ ییٚمۍ یِم 40 ؤری ضایع کٔرۍ، سُہ گوٚو نہٕ چالاک۔ ییٚمۍ یِم 60 ؤری ضایع گٔے، سُہ گوٚو نہٕ چالاک، سُہ گوٚو نہٕ دانا کینٛہہ۔ وٕچھ صحابہ کۭتیاہ ٲسۍ چالاک۔ گوٚبُر میٲنۍ یاد ہسا تھٲیزِ۔ ابو داؤد، 2594 حدیث مبارک، ابو الدرداء رضی اللہ تعالیٰ عنہ راوی۔ فرماوان، دۄہا بنیو، اکھ صحابی آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ناو چھُس عقبہ بن عامر، سٲری پٔرِو رضی اللہ تعالیٰ۔ یہِ چھُ اصحاب صفو منٛز۔ صفہ چھِ ونان چبوترس۔ یہِ اوس مسجد نبوی کہِ مشرق کہِ طرفہٕ اکھ سایڈ اکھ، ییٚتھنس تِم صحابہ ٲسۍ روزان، یِمو سورُے گربار اوس کوٚرمُت قربان کمہِ خٲطرٕ؟ اسلام خٲطرٕ۔ یِمن نہٕ نہ زٔمیٖن ٲس، نہ زِراعت اوس، نہ تجارت اوس، نہ زینُن اوس، نہ مینُن اوس، نہ تولُن اوس، نہ خرچاوُن اوس۔ یِم ہمہ وقت ٲسۍ اسلام کِس خدمتس منٛز، تِمن چھِ ونان اصحاب صفہ۔ یِہُنٛد تعداد چھِ علماء ونان 70 پٮ۪ٹھ 200 تام، 70 پٮ۪ٹھ۔ گۄڈٕنیتھ گٔے یِم شروع 2، 4، 8، 10، وٲتۍ 70، 70 پٮ۪ٹھ ہُریو یِہُنٛد تعداد۔ یِم ہیٚتِن بعدے 200 علاوٕ تہِ گژھٕنۍ۔ یِمنٕے منٛز چھُ اکھ، تٔمِس چھُ ناو عقبہ بن عامر۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ یِمنٕے متعلق فرمووُکھ ابو الدرداء رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت، ابغوني الضعفاء۔ غور کٔرِو، اگر بہٕ چھُسو ژھانڈُن، اگر مےٚ چھُو تلاش کرُن، ابغوني الضعفاء، مےٚ لٔبِو تُہۍ یِمنٕے فقیٖرن اندر۔ کمن؟ اصحابِ۔ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم، فإنما ترزقون وتنصرون بضعفائكم۔ اگر بستی منٛز، گرس منٛز، أنٛدۍ پٔکِس منٛز کانٛہہ آسہِ کمزور، یُتھ نہٕ دکہٕ ٲسِس دِوان، یُتھ نہٕ دول ٲسِس دِوان، فإنما ترزقون وتنصرون بضعفائكم۔ أنٛدۍ پورکہِ کمپنی چلاون وٲلۍ مسلمان، تجارت کرن وٲلۍ مسلمان، اسلام آبادس اندر بوٚڑ تجارت کرن وٲلۍ مسلمان، فرماوان چھِ گرس منٛز اگر کانٛہہ نوتوان آسہِ، کمزور آسہِ، یُتھ نہٕ تٔمِس آسٮ۪کھ دکہٕ تہٕ دول دِوان، فإنما ترزقون، یُتھ ژےٚ رزق چھُے دِنہٕ یِوان، وتنصرون، یُتھ ژےٚ مدد چھُے کرنہٕ یِوان، بضعفائكم۔ سبب چھِ یِمے کمزور بنان، سبب چھِ یِمے کمزور بنان۔ اگر کانٛہہ بوے کمزور آسہِ گرس منٛز، تٔمِس ٲسۍ نہٕ دکہٕ تہٕ دول دِوان۔ یُس رزق چھُے دِوان پروردگار، یُس مدد چھُے کران پروردگار، سُہ چھُ یِمنٕے کمزورن ہٕنٛدِ وجہ کران ذاتِ پاکہِ حضرت اللہ۔ تۄہہِ چھو پتہ یِم کۭتیاہ عظیٖم ٲسۍ؟ مسلم شریف پٔرۍزیو گوٚبرۍ میٲنۍ یورٕ گٔژھِتھ۔ مسلم شریفس اندر چھُ 2504 نمبر حدیث مبارک۔ مسلمانس چھِ اطمینان میلان یا آیت کریمہ سۭتۍ یا حدیث مبارکس سۭتۍ۔ ییٚتہِ چھُ منہجی یِہوے، یا یی پرنہٕ قرآن، یا یی پرنہٕ حدیث، یا یی پرنہٕ اقوال سلف، یا یی اتھ ریلیٹڈ کُنہِ ساتہٕ کانٛہہ شعر پرنہٕ، ییٚتہِ چھُ منہجی یِہوے۔ میانیو عزیزو، فرماوان ییٚلہِ وُنہِ اسلام اننَے اوس ابو سفیانس، ابو سفیانس اوس اسلام، صلح حدیبیہ، صلح حدیبیہ پتہٕ، فتح مکہ پتہٕ چھِ تھوڑا ٹینڈنسی گٔمٕژ کٔمِس؟ ابو سفیانس۔ کتھ کُن؟ اسلامس کُن۔ پتہٕ اوٚنُن فتح مکہ پتہٕ ایمان۔ میانیو عزیزو، یہِ چھُ وٕنکیٚس مکس منٛز، یہِ چھُ پکان۔ یہِ درٛاو برونٛٹھ کِنۍ، یِم ٲسۍ ترٛےٚ صحابی۔ اکھ اوس حضرت سلمان رضی اللہ تعالیٰ عنہ، بیٚیہِ اوس حضرت صہیب رضی اللہ تعالیٰ عنہ، بیٚیہِ اوس حضرت بلال بن رباح رضی اللہ تعالیٰ۔ یِمو وُچھ ابو سفیان پکان بحالت کفر، از چھُ پرُن رضی اللہ تعالیٰ عنہ۔ یِم ؤتھۍ پانہٕ ؤنۍ، واللہ ما اخذت سیوف اللہ من عنق عدو اللہ۔ کیٛاہ سا ہے، وُنہِ چھَنہ رۄب سٕنٛزن تلوارن منٛز کٲنٛسہِ تلوارِ یہِ طاقت گوٚمُت، سۄ واتہِ ہے رۄب سٕنٛدِس دُشمنس گردنۍ تام۔ یہِ کٔمِس کُن ووٚن یِمو؟ ابو سفیانس کُن۔ یہِ کلام بوٗز ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ بہٕ چھُس تھوڑا ونان کہِ یُس یہِ صحابی چھُ عقبہ بن عامر، یہِ چھُ اصحاب صفو منٛز۔ تُہۍ تھٲیزیو توجہ یِمن کوٗتاہ مقام تہٕ وقار چھُ۔ کیٛاہ سا رۄب سٕنٛزو تلوارو منٛز چھَنہ کانٛہہ تلوار وٲژمٕژ دُشمنِ اسلام سٕنٛزِ گردنۍ تام؟ فقال ابو بکر اتقولون هذا لشیخ قریش وسیدهم۔ اے بلال، اے سلمان، اے صہیب، رضوان اللہ تعالیٰ علیہم اجمعین، کیٛاہ کلامہ چھِو کران؟ یہِ چھُ ییٚمہِ علاقُک سردار، یہِ چھُ قریشن ہُنٛد زیُٹھ، أمِس متعلق پزن نہٕ یِم الفاظ کرٕنۍ۔ دپان، یُتھُے مےٚ یہِ کوٚر زبٲنۍ، مےٚ پوٚر یِہنٛدٮ۪ن بٕتھٮ۪ن ہٕنٛز کِتاب، مےٚ باسیو یِمن گٔے میٲنۍ کتھ گِران، یِمن گٔے زن تہِ ناپسند میٲنۍ کتھ۔ فأتى النبي صلى الله عليه وسلم فأخبره۔ مےٚ گٔے أنٛدرۍ کِنۍ سٮ۪ٹھاہ زیادٕ بے قرٲری۔ بہٕ آس پانے یہِ مسلہٕ ہٮ۪تھ در دربارِ محمد رسول اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ترٛےٚ مُسلمان بٲے ٲسۍ فلٲنۍ جایہِ بِہِتھ، اَپٲرۍ گُزریو ابو سفیان، تِمو ووٚن یہِ کَتھ، مےٚ ؤنۍمَکھ یورٕ یہِ کَتھ۔ مےٚ حظ باسان تِمن گٔے نہٕ میٲنۍ کَتھ پسنٛد، تِمن گٔے نہٕ میٲنۍ کَتھ پسنٛد کینٛہہ۔ فقال يا أبا بكر لعلك أغضبتهم۔ مجھے لگتا ہے ابو بکر رضی اللہ تعالیٰ عنہ، شاید آپ نے ان تینوں کو ناراض کیا ہے۔ شاید چھُ مےٚ باسان چانہِ گُفتار سۭتۍ ژےٚ چھِتھ یِم ترٛےٚ کٔرمٕتۍ ناراض۔ لئن كنت أغضبتهم لقد أغضبت ربك۔ اگر سلمان گوٚو ناراض، اگر صہیب گوٚو ناراض، اگر بلال گوٚو ناراض، تٔمِس گوٚو رۄب تہِ ناراض۔ ییٚمِس یِم ترٛےٚ صحابی گٔے ناراض، تٔمِس گوٚو رۄب تہِ ناراض۔ فأعطاهم أبو بكر فقال: يا إخوة أغضبتكم۔ واپس آو بے قرٲری اندر یِمن ترٛٮ۪ن باین نِش، سلمان، صہیب تہٕ بلال رضوان اللہ تعالیٰ علیہم اجمعین۔ کیٛاہ سا بہٕ گوسا تۄہہِ ناراض کران؟ میٲنۍ کتھ گٔیا تۄہہِ ناراض کران؟ قالوا لا يغفر الله لك يا أخي۔ اے سانہِ بایہِ، أسۍ گٔے نہٕ چٲنۍ کتھ بوزنہٕ پتہٕ ژےٚ ناراض۔ أسۍ چھِ چانہِ بدل رۄبِ کائناتس کران زارٕ پار، گژھ مغفرت کرنہِ ذاتِ پاکہِ حضرت اللہ۔ یِموٕے اصحابِ صفو منٛز چھُ اکھ ناو عقبہ بن عامر، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمان، قلت یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کوٚر عرض مجلس منٛز، ما النجاة؟ مےٚ ؤنۍ تو نجات کِتھ پٲٹھۍ میلہِ از نارِ؟ مےٚ ؤنۍ تو نجات کمہِ کردار تہٕ گفتار سۭتۍ میلہِ یا رسول اللہ؟ یہِ ٲس جماعتٕے الگ۔ أکِس جمعہس منٛز کیٛاہ ہٮ۪کہٕ بہٕ موضوعس سۭتۍ حق ادائیگی کٔرِتھ؟ اگر اللہ تعالیٰ ہن یوٚژھ کُنہِ ساتہٕ آسہِ بیٛاکھ، بہٕ پکناو پتہٕ یہِ برونٛٹھ انشاءاللہ۔ مگر گوٚبرۍ میٲنۍ تھاوَن یاد، یہِ ٲس جماعتٕے سونٛچہِ بِچارٕ کِنۍ سٮ۪ٹھاہ الگ تہٕ تھلگ۔ یِمن اوس مطلوب تہٕ ٹارگیٹ صرف اسہِ کِتھ پٲٹھۍ دی دُنیٲوی کامیٲبی تہٕ اُخروی کامیٲبی ذاتِ پاکہِ حضرت اللہ۔ یِم ٲسۍ نہٕ دِلداد مال و جایدادس، مال و دولتس، دُنیٲوی شہرتس۔ انصاری مسلمانن گٔے قحط سٲلی، یعنی نہ چھُ روٗد پٮ۪وان، نہ چھُ کۄلن آب۔ یِمو دوٚپ، چھُنہ صلاح أسۍ نِمو ڈیپوٹیشن در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کیٛاہ کرو کٲم؟ فأتوا النبي صلى الله عليه وسلم ليدعو لهم أو يحفر لهم نهرا۔ یا کٔرِو سانٮ۪ن نہرن ہُنٛد انتظام، یپٲرۍ آب یی، یا کٔرِو سانہِ خٲطرٕ دعا در دربارِ حضرت اللہ۔ یُتھُے یِم وفد آیہِ دعا کرناونہِ، کٔمِس اَتھِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کرن بیان، رسول اللہ صلی اللہ علیہ وسلم بوٗز یِہُنٛد مطالبہٕ، فأخبر النبي صلى الله عليه وسلم بذلك فقال: يسألوني اليوم شيئا إلا أعطوه۔ انصاریو، انصاری مسلمانو، ؤلِو، ؤلِو، یِیِو، منٛگِو، کیٛاہ منٛگِو آز، تہِ سورُے کَرِوٕ عطا ذاتِ پاکہِ حضرت اللہ۔ کَرٮ۪کھ نا آز سٲنۍ دعا تہِ قبوٗل؟ کَرٮ۪کھ نا سٲنِس منٛگنَس تہِ اِجابت؟ یَس یہِ جٲیِز حاجت تَس تہِ روا۔ آز کَرٮ۪کھ بیمارن شفا، آز کَرٮ۪کھ قرض دارن ہٕنٛدِس قرضس نکھوٕ۔ از کرکھ سانٮ۪ن مالٮ۪ن ماجٮ۪ن مغفرت، سانٮ۪ن اولادن ونن والٮ۪ن تہٕ بوزن والٮ۪ن مغفرت۔ آمین یا رب العالمین۔ یِمو ییٚلہِ بوٗز، از کرِ سون یہِ دعا قبوٗل ضروٗر پروردگار۔ فأخبرت الأنصار بذلك۔ یِمو کٔر پنٕنۍ سٲرٕے انصٲری جماعت باخبر۔ ہتا از چمکوو مقدر پروردگارن، از یُس تہِ تُہنٛدِس حقس منٛز دعا یی کرنہٕ، سُہ کروٕ قبوٗل پروردگار۔ یِمو کیٛاہ اوس پننہِ جایہِ سوٗنٛچمُت؟ أسۍ دپو بٲرِش گژھِ لاگٕنۍ، آب گژھِ کۄلن یُن، نہرن ہُنٛد گژھِ رواں تہٕ دواں پنُن آب گژھُن۔ یِم ٲسۍ یہِ مقصد ہٮ۪تھ آمٕتۍ۔ مگر ییٚلہِ یِمن وننہٕ آو، از ہا کرِ ضروٗر تُہُنٛد دعا قبوٗل پروردگار، منٛگِو کیٛاہ چھُو منٛگُن از؟ فلما سمعوا ما قال النبي صلى الله عليه وسلم، ییٚلہِ یِمو ساروٕے یہِ بوٗز، کیٛاہ چھُ ونان اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ یِمو ووٚن، آب حض یِیہِ انشاءاللہ، خۄشک سٲلی حض گژھِ دوٗر انشاءاللہ، سون فصل حض وۄپدِ انشاءاللہ، کھٔزٕر حض بنن انشاءاللہ۔ ییٚلہِ سون دعا از قبوٗل کرِ ضروٗر پروردگار، تیٚلہِ چھِ أسۍ پنُن یہِ سورُے مقصد بدلاوان۔ ادعوا الله لنا بالمغفرة۔ اب ہمیں پانی کی ضرورت نہیں ہے، اب ہمیں فصل نہیں چاہیے، اب ہمیں دنیا مطلوب نہیں ہے، اب ہم آپ سے عرض داشت کرتے ہیں، سانہِ خٲطرٕ کٔرِو دعا، انصٲری مسلمانن گژھِ مغفرت کرُن پروردگار۔ سونٛچ چھُوا وٕچھان؟ دٮ۪ماغ چھُوا وٕچھان؟ مینٹلٹی چھُوا وٕچھان؟ ادعوا اللہ لنا بالمغفرہ، ہمارے لیے اللہ کے حضور دعا کیجیے، اسہِ انصٲری مسلمانن گژھِ مغفرت کرُن پروردگار۔ اگر کٲشُر آسہِ ہے، پتہٕ یی ہٮ۪س وننہٕ دعا گژھِ قبوٗل، یہِ کیٛاہ منٛگہِ ہے؟ تۄہہِ چھو پانس پتہٕے، بہٕ کرٕ نہٕ وۄنۍ زیادٕ وضاحت۔ ییٚلہِ یِمن وننہٕ آو، "از ہا کٔرِو ضروٗر دعا قبوٗل پروردگار"، دوٚپُکھ، "آب حض میلہِ انشاءاللہ، مگر سانہِ مغفرتہٕ خٲطرٕ کٔرِو دعا در دربارِ حضرت اللہ۔" وۄنۍ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو یِہُنٛد یہِ گُفتار بوٗز، یِہُنٛد یہِ کردار لوٚب، رسول اللہ صلی اللہ علیہ وسلم تہِ کوٗتاہ گوٚو یِمن امہِ ساتہٕ مہربان۔ اللہم اغفر للانصار۔ یاد تھٲیِو، اللہم اغفر للانصار۔ پروردگارا، انصٲری مسلمانن کر مغفرت، ولابناء الانصار، یِمنٕے یوت نہٕ کینٛہہ، یِہنٛدٮ۪ن اولادن تہِ کر مغفرت، ولابناء ابناء الانصار، یِہنٛدٮ۪ن اولادن ہٕنٛدٮ۪ن اولادن تہِ کٔرزِ مغفرت۔ ترٛٮ۪ن پیٖڑٮ۪ن کوٚرُکھ دعا جناب محمد رسول اللہ صلی اللہ علیہ۔ عقبہ بن عامر چھُ عرض کران، قلت یا رسول اللہ صلی اللہ علیہ وسلم، ما النجاة؟ مےٚ ؤنۍتو، نجات کمہِ گُفتار تہٕ کردار سۭتۍ میلہِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم چھِس فرماوان، ول بوز سوالس جواب، امسک علیک لسانک۔ گۄڈنیُک چیٖز چھُ، اگر نجات چھُے مطلوب، یہِ کہِ دۄن وُٹھن درمیان یُس اعضا، یُس جُز، یُس یہِ پارٹ آف the body, یتھ زٮ۪و چھِ ونان، زٮ۪و تھٲوزِ ہمیشہِ بنٛد۔ تمے اوت ساتہٕ کھُلٲوزِ۔ کمہِ ساتہٕ؟ من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت۔ گوٚبرۍ تھاوان یاد، یُس تۄہہِ منٛز اللہ تعالیٰ ہس تہٕ آخرت کِس دۄہس پٮ۪ٹھ چھُ ایمان تھاوان، فليقل خيرا، زٮ۪و گژھِ تمہِ ساتہٕ کھولٕنۍ ییٚلہِ خٲرُک کلام نیرِ چانہِ زبٲنۍ اندر۔ ییٚلہِ باسی میانہِ زبٲنۍ نیرِ نہٕ خٲرُک کلام، أو ليصمت، تیٚلہِ روٗزِ خاموش۔ اگر نجات چھُے ضروٗرت، امسک علیک لسانک، پنٕنۍ زبان تھٲوزِ خاموش۔ یہِ چھُ بظٲہِر لۄکُٹ اکھ ماز پھوٚل اکھ، مگر ییٚلہِ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، عن اکثر ما يدخل الناس الجنة، ؤنۍ تو کمہِ کردار سۭتۍ گژھِ اکثریت مسلمانن ہٕنٛز، انسانن ہٕنٛز جنتس دٲخل؟ اکھ سوال اوس یہِ۔ بیٛاکھ سوال، وسئل عن اکثر ما يدخل الناس النار، کمہِ وجہ گژھِ اکثریت انسانن ہٕنٛز جہنم رسید؟ راوین کٔرۍ دۄشوے سوال۔ یُس نہ حدیث مبارکس چھُ روایت کرن وول، دپان سوال آو کرنہٕ رسول اللہ صلی اللہ علیہ وسلمس۔ گۄڈنیُک سوال اوس، کمہِ وجہ گژھن اکثر لوٗکھ جنتس دٲخل؟ دوٚیِم سوال اوس، کمہِ وجہ گژھِ اکثریت انسانن ہٕنٛز جہنم رسید؟ گۄڈنِکِس سوالس دِتُکھ جواب، اکثریت گژھِ جنتس منٛز دٲخل تقوی اللہ و حسن الخلق۔ زٕ صفت گژھن آسٕنۍ انسانس، اکھ گژھٮ۪س آسُن تقوی، بیٚیہِ گژھٮ۪س آسُن حسنِ اخلاق۔ امہِ سۭتۍ گژھِ جنتس دٲخل۔ مگر اکثریت گژھِ انسانن ہٕنٛز جہنم رسید الفم والفرج، یہِ کہِ ییٚمہِ ٲسہٕ کہِ وجہ تہٕ ییٚمہِ شرمگاہ کہِ وجہ۔ اوے فرمو رسول اللہ صلی اللہ علیہ وسلم ہن، من یضمن لی، کُس سا چھُ أنٛدۍ پٔرۍ کیو مسلمانو منٛز، کُس سا چھُ چھچہِ کوٗٹ کیو مسلمانو منٛز، کُس سا چھُ بارسہِ کیو مسلمانو منٛز، لٮ۪تہٕ پور کیو تہٕ پانپرٕ کیو تہٕ ترٛالہٕ کیو مسلمانو منٛز، کُس ہسا چھُ پلوامہِ کیو، گامہٕ کیو تہٕ قصبہٕ کیو مسلمانو منٛز، من یضمن لی، یُس مےٚ گارنٹی دی، یُس مےٚ ضمانت دی، بہٕ تھاوکھ انڈر کنٹرول آلویز، ما بین لحییہ و ما بین رجلیہ۔ اکھ تھاون بہٕ یہِ پارٹ یُس زن دۄن وُٹھن درمیان، بیٚیہِ یُس دۄن فخذن درمیان۔ اکھ تھاون بہٕ زٮ۪و کنٹرولس منٛز، بیٚیہِ تھاوَن بہٕ پنُن شرمگاہ کنٹرولس منٛز، أضمن له الجنة، أمِس دِیِو یورٕ ضمانت تہٕ گارنٹی جنتٕچ جناب محمد رسول اللہ۔ أزکہِ جمعہُک ٲخری حدیث مبارک، ابن حبان کہِ حوالہٕ، الادب المفرد کہِ حوالہٕ، مسند احمد کہِ حوالہٕ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی حدیث، فرمان، قیل للنبی صلی اللہ علیہ وسلم، عرض آو کرنہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، إن فلانة تقوم اللیل وتصوم النہار، اکھ خاتون اکھ چھِ دۄہس روزان روزدار، راتس روزان شبِ بیدار۔ اکہِ طرقہٕ چھُ یِتھ پٲٹھۍ آمُت، بیٚیہِ طرقہٕ، یذکر من کثرۃ صلاتہا وصدقتہا وصیامہا۔ خاتون اکھ چھِ کثرت سان نماز پران، کثرت سان صدقہٕ کران، کثرت سان روزٕ تھاوان۔ اکٲے کسر چھس، غیر انہا تؤذی جیرانہا بلسانہا، غیر انہا تؤذی جیرانہا بلسانہا۔ خوب نماز پڑھتی ہے، خوب روزہ رکھتی ہے، خوب صدقہ خیرات کرتی رہتی ہے، لیکن ایک کمی ہے، یہ زیٚوِ رژھ چھس نہٕ ٹھیٖک کینٛہہ پننٮ۪ن ہمساین سۭتۍ، ییٚمہِ سۭتۍ چھِ پننٮ۪ن ہمساین دۄہس تہِ تکلیف واتناوان، راتس تہِ تکلیف واتناوان۔ کیٛاہ حض چھِو تُہۍ ونان أمِس خاتوٗنہِ متعلق؟ زٕ لفظ، لا خیر فیہا، کوئی خیر اس خاتون میں نہیں پایا جاتا ہے، ہی فی النار۔ ایسی نماز پڑھنے والی خاتون، روزہ رکھنے والی خاتون، صدقہ و خیرات کرنے والی خاتون جہنم رسید ہوگی۔ کثرت سان نماز پرن واجِنۍ، کثرت سان روزٕ تھاون واجِنۍ، کثرت سان صدقہٕ خیرات کرن واجِنۍ۔ گوٚبرو، دیٖن سمجھنٕچ کٔرِو کوٗشِش۔ بُزرگو، دیٖن سمجھنٕچ کٔرِو کوٗشِش۔ نمازٕے یوت چھُنہٕ دیٖن کینٛہہ، روزے یوت چھُنہٕ دیٖن کینٛہہ، صدقہٕ خیراتٕے یوت چھُنہٕ دیٖن کینٛہہ۔ دیٖن چھُ ونان، سُے چھُ ساروٕے کھۄتہٕ دانا، عقل مند، چالاک، سُے چھُ ساروٕے کھۄتہٕ پسندیدٕ، یُس پنٕنۍ زٮ۪و، پنٕنۍ اتھٕ، پنٕنۍ دۄہل تہٕ پنٕنۍ روتل انسٲنیت کہِ نفع خٲطرٕ کرِ پیش۔ أمۍ سٕنٛزِ زیٚوِ سۭتۍ گژھِ نہٕ انسٲنیتس نقصان واتُن، أمۍ سٕنٛدِ اتھٕ سۭتۍ گژھِ نہٕ انسٲنیتس نقصان واتُن۔ یِہوٚے پیغام چھُ جامع اہل الحدیث اونتی پورہ جامع مسجد اندر پرٛٮ۪تھ جمعہ دۄہ یِوان ہائی لائٹ کرنہٕ۔ یہاں سے انسانیت کا پروگرام ہائی لائٹ کیا جاتا ہے، یہاں سے مسلمانوں کے لیے خیر خواہی کا پروگرام اجاگر کیا جاتا ہے۔ یہاں پہ کسی کو تنقید اور تنقیص کرنے والا پروگرام آپ کو کبھی نہیں ملے گا۔ نہ انسانیت کی دشمن رہے گی، نہ مسلمانوں کی دشمن رہے گی۔ ہم سب کے خیر خواہ تھے، خیر خواہ ہے، خیر خواہ رہیں گے۔ آئیے، اس مشن میں آپ اپنا تعاون پیش کیجیے، اس مسجد کو چار چاند لگانے میں اپنا کلیدی کردار پیش کیجیے۔ یہاں پہ جس چیز کی بھی ضرورت آ پڑے گی، آپ لوگوں کو یہاں پہ سبقت کرنے کی دعوت دی جا رہی ہے، آپ لوگوں کو آگے بڑھنے کی دعوت دی جا رہی ہے۔ یہ مسجد گژھِ نہٕ کُنہِ قۭمتس پٮ۪ٹھ گژھِ نہٕ یہِ روزٕنۍ کُنہِ معاملس منٛز کمزور تہٕ نوتوان۔ یتھ آسہِ LCD ضروٗرت، 10 نفر گژھن کھڑا گژھٕنۍ۔ یتھ آسہِ پش ضروٗرت، 100 نفر گژھِ کھڑا گژھُن۔ یتھ آسہِ ژوٗرِم پور ضروٗرت، 1000 نفر گژھِ ترالہٕ پٮ۪ٹھ، اوٗنٛد پورٕ پٮ۪ٹھ، لٮ۪تہٕ پورٕ پٮ۪ٹھ، بارسہِ پٮ۪ٹھ، ملنگ پورٕ پٮ۪ٹھ کھڑا گژھُن۔ ییٚمہِ مسجد پٮ۪ٹھ یی سۄ آواز انشاءاللہ گرٕ گرٕ واتناونہٕ، ییٚمہِ سۭتۍ سانٮ۪ن دٔدمٕتٮ۪ن گرن یی بہار انشاءاللہ، دٔدمٕتٮ۪ن باغن یی بہار انشاءاللہ۔ ییٚتہِ پٮ۪ٹھ گژھِ تۄہہِ سُہ یوٗتھ عطا یُس زن تُہنٛدِ خٲطرٕ آسہِ انشاءاللہ شہجار، ییٚمہِ سۭتۍ کوٗر تہِ گژھِ تیار، یۄس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ آسہِ صدقہ جاریہ، نیٚچوٗ تہِ گژھِ سُہ تیار، یُس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ آسہِ صدقہ جاریہ۔ ییٚتہِ پٮ۪ٹھ میلہِ تۄہہِ سۄ ہمسایگی، یۄس ہمسایگی پزے آسہِ أکِس اکھ سایہِ کرن واجِنۍ، أکِس اکھ نفع دِنہٕ واجِنۍ۔ بیٚیہِ گژھِ سُے کردار ہائی لائٹ انشاءاللہ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، ییٚلہِ تُہۍ تعاوُن دِیِو۔ کلہیٖر کرِ عبداللہ ابن عمر پیش، دپہِ، یہِ دِیِو ییٚمِس ہمسایس، اسہِ کھیوٚو ترٛےٚ دۄہ برونٛٹھ ماز۔ ییٚمِس ہمسایس چھُ کھٮ۪نَے، یہِ ہمسایہِ دَپہِ، اسہِ تہِ چھُ ہفتہٕ برونٛٹھ کھیوٚمُت، ییٚمِس ہمسایس دِیِو۔ یہِ ہمسایہِ دَپہِ، اسہِ تہِ چھُ 8 دۄہ برونٛٹھ کھیوٚمُت، ہُمِس ہمسایس دِیِو۔ لاسٹس واتہِ کلہٕ ہیٖر بیٚیہِ عبداللہ بن عمر سُنٛدُے گرٕ واپس۔ یِم دِن أکِس اکھ ترجیح۔ یِہوٚے کردار یی ییٚمہِ مسجد پٮ۪ٹھ ہاے لایٹ کرنہٕ، انشاءاللہ۔ مگر تُہۍ بٔنۍزیو یتھ مسجد ہمیشہِ تعاوُن کرن وٲلۍ، پنُن قدمے، قلمے، سخنے، درہمے۔ از چھِ میٲنۍ گُزٲرِش تۄہہِ، از بناوو یتھ بیاکھ پٔہر تہٕ بیٚیہِ کرہوس پش، کرہوسا؟ انشاءاللہ سٲری مسلمان کرن اتھ اندر تعاوُن، کٕہٕنۍ روزِ نہٕ پتھ۔ رب العالمین کروٕ تۄہہِ دِن دُگنی رات چُگنی ترقی عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.